السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ جی حضرت، بہٕ چھُس ڈوڈا پٮ۪ٹھ سہیل چھُ مےٚ۔ ڈوڈا پٮ۪ٹھ سہیل؟ جی، جی۔ ہاں، ؤنِو۔ حضرت، یُس یہِ کمیٹی چھَنہ بَنان، مطلب کُنہِ چھِ کانٛہہ میت گژھان۔ نہ، سُہ چھُ غلط، سُہ چھُ غلط، سُے۔ تَتھ چھِ وَنان أسۍ فاتح کمیٹی تہِ۔ جی۔ اور ایصالِ ثواب کمیٹی تہِ۔ جی، جی۔ کٲنٛسہِ ہُنٛد انتقال گوٚو، جی۔ دعائے مغفرت، ایصالِ ثواب، کفن دفن، سُہ چھِ سٲری کران۔ جی، جی۔ البتہ اخلٲقی طور پر چھُ صاحبِ تعزیتس أکِس دۄن وقتن بتہٕ چایہِ ہُنٛد انتظام کرُن، بس۔ جی۔ باقی یُس یہِ کمیٹی چھُ بناوان ترٛٮ۪ن دۄہن تام، وۄنۍ ہسا کرِ کمیٹی کھٮ۪ن چٮ۪نُک انتظام، یُس اِن تِمن ہٕنٛدِ خٲطرٕ ماز تہٕ گۄشتاب تہٕ کباب، چاہے مۄردس آسن قبرِ منٛز کبابٕے کران۔ جی۔ ترٛٮ۪ن دۄہن تام، پتہٕ چھُ دپان، وَلہٕ سا ژوٗرمِس پٮ۪ٹھ کیٛاہ کوٚرُکھ اَسہِ، سُہ چھُ بُڈٕ دنٛد مارنہٕ خٲطرٕ بِچارٕ مجبوٗر آسان۔ یہِ چھُ بِلکُل غلط۔ اَتھ منٛز چھُ حضرت آسان مقصد یِہوٚے کہِ کمیٹی ہُنٛد کہِ نیٚبرِم لُکھ یِن تہٕ تِہُنٛد کھٮ۪نُک انتظام۔ سُے غلط، غلط، بِلکُل غلط۔ جی، بِلکُل غلط۔ اہن، تعزیت خٲطرٕ اگر کانٛہہ گژھِ، سُہ چھا بتہٕ کھٮ۪نہٕ خٲطرٕ گژھان؟ نہ حضرت۔ تعزیتُک مطلب گوٚو دِل تسلی دیُن۔ جی، جی۔ أمِس مۄردس یُس غم، أمِس متعلقینن یُس غم و پریشان، تتھ منٛز تس سۭتۍ پننہِ محبتُک اظہار کرُن۔ جی، جی۔ اَتھ چھُ بتہٕ کھٮ۪وان، یہِ چھُ ماز پھٔلِس لمان۔ جی حضرت۔ لا حول ولا قوة الا باللہ۔ لہذا یتھ جایہِ ممکن سپدِ، سسٹم گوٚو ختم کرُن۔ یہِ چھِ سٲنۍ سٲری ذمہ دار علماء ونان، بہٕ طٲلب علم تہِ چھُس عرض کران۔ جی، جزاک اللہ، انشاءاللہ۔ چلو، ٹھیٖک، ٹھیٖک، السلام علیکم۔